يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعدما أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الذين ينفقون أموالهم بالليل والنهار سرا وعلانية فلهم أجرهم عند ربهم ولا خوف عليهم ولا هم يحزنون. وقال النبي صلى الله عليه وسلم: ما نقصت صدقة من مال. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربيانا صغيرا. اللهم تقبل صيامنا. اللهم تقبل قيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم سلمنا لرمضان. وسلمه لنا وسلمه منا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دِلس منٛز گوٚژھ یِہوٚے الہام آسُن۔ دِلس منٛز گوٚژھ یِہوٚے الہام آسُن۔ زبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ زبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ بہٕ در حرمین آسہٕ ہا سجدٕ ترٲوِتھ۔ بہٕ در حرمین آسہٕ ہا سجدٕ ترٲوِتھ۔ مےٚ سُے گوٚژھ زندگی ہُنٛد شام آسُن۔ مےٚ سُے گوٚژھ زندگی ہُنٛد شام آسُن۔ زبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ سہل سکرات کٔرۍزٮ۪م عرش والیا۔ سہل سکرات کٔرۍزٮ۪م عرش والیا۔ گوٚژھُم مےٚ قبرِ منٛز آرام آسُن۔ گوٚژھُم مےٚ قبرِ منٛز آرام آسُن۔ زبان پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ کٔرِتھ کُس اکھ ہیٚکہِ اِنکار موتس؟ کٔرِتھ کُس اکھ ہیٚکہِ اِنکار موتس؟ گوٚژھُس پوٗرٕ داخلِ اسلام آسُن۔ گوٚژھُس پوٗرٕ داخلِ اسلام آسُن۔ زبٲنۍ پٮ۪ٹھ گوٚژھ مےٚ چونُے ناو آسُن۔ آمین یا رب العالمین۔ بے شمار حمد و ثنا، حمد و تعریف، بزرگی و برتری اللہ رب العالمین سٕنٛدِس ذاتِ مقدسس سزاوار۔ بیش بہا درود و سلام، درود و رحمت، درود و عظمت، درود و برکات جمیع انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ بالعموم، بالخصوص یِم ییٚمہِ اُمتٕکۍ رہبر و رہنما، ہادی اعظم، مبلغ اعظم، رحمۃ للعالمین، صاحب معراج، صاحب کوثر، شافع محشر، خاتم النبیین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم ہس، یِم سٲنۍ رہبر اعظم، یِم رب کائناتن یتھ کائناتس کُن پننہِ طرفہٕ آخری نبی تہٕ آخری رسول بنٲیِتھ مبعوث فرمٲے، یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، رب کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات، تسٕنٛز بڑٲیی، کبریٲیی بنفس نفیس واتنٲو۔ حمد و ثنا تہٕ درود سلام پتہٕ مجلس منٛز شٲمِل سپٕدمٕتیو بزرگو، نوجوانو اور میانیو پردہ نشین ماجو ہمشیرو، اللہ رب العالمین سُنٛد چھُ اسہِ پٮ۪ٹھ بوٚڑ فضل، کرم تہٕ احسان شامل حال، ییٚمہِ لحاظہٕ أسۍ چھِ ییٚمہِ ؤریُک ماہ رمضان المبارک پننہِ زندگی اندر لبان اور اللہ تعالیٰ ہن تھٲے زندٕ ایمان، صحت و عافیت سان۔ أسۍ چھِ یتھ ماہ رحمت و غفرانس قدر کٔرِتھ، ییٚمیُک صیام، قیام اور جملہ عباداتن اندر پنُن پان پیش کران رب سٕنٛزِ بارگاہہِ اندر۔ عرش وٲلِس ربس کرو زارٕ پار، رب کائنات سانٮ۪ن عباداتن کر قبولیت عطا۔ سون صیام کر قبول پننہِ دربار، سون قیام کر قبول پننہِ بارگاہہِ اندر۔ سانٮ۪ن یِمن ماہ رمضان کٮ۪ن لیل و نہار چٮ۪ن عباداتن ول قبولیتُک لباس۔ آمین یا رب العالمین۔ ماہ رمضان المبارکہس اندر چھِ واریاہ قٕسمٕکۍ موضوع، بلکہِ موضوعات منتخب کرنہٕ یِوان سانٮ۪ن علماہن، خطباہن ہٕنٛدِ ذٔریعہٕ۔ ماہ رمضانٕچ عظمت، تقوی شعاری ہُنٛد پیغام، یِتھے پٲٹھۍ قرآن مقدسٕچ عظمت، کیازِ یہِ رٮ۪تھٕے چھُ شہر القرآن۔ یِتھے پٲٹھۍ چھُ اکھ عظیٖم موضوع موضوعاتن اندر مرتب تہٕ منتخب کرنہٕ یِوان، سُہ گوٚو انفاق فی سبیل اللہ۔ کیازِ ماہ رمضان المبارک کٮ۪ن عباداتن باقی رٮ۪تن ہٕنٛز عبادت ہیٚکہِ نہٕ مقابل کٔرِتھ ییٚمہِ رٮ۪تہٕ کٮ۪ن عباداتن ہٕنٛدِس اجر و ثوابس۔ نتہٕ چھُ مُسلمانس زکوٰۃ دیُن تمہِ وِزِ وٲجِب تہٕ فرض سپدان، ییٚمہِ وِزِ أمۍ سٕنٛدِس مالس ؤری گژھِ نصابس واتنہٕ پتہٕ۔ کٲنٛسہِ گژھِ مالس ؤری ماہ شوالس اندر، کٲنٛسہِ گژھِ مالس ؤری نصابس وٲتِتھ ماہ شعبانس اندر۔ اور علماء چھِ فرماوان، ییٚمِس صاحبس ییٚمہِ ساتہٕ مالس نصابس واتنہٕ پتہٕ ؤری گُزرِ، تٔمۍ سٕنٛدِ خٲطرٕ چھُ زکوٰۃ ادا کرنُک وقت سُے رۄب سٕنٛزِ بارگاہہِ اندر۔ وۄنۍ کیازِ چھِ تیٚلہِ أسۍ رغبتن موضوعاتن اندر یہِ موضوع منتخب کران کہِ ہے ماہ مبارکس اندرٕے کٔرِو پننہِ مالٕچ زکوٰۃ ادا رۄب سٕنٛزِ بارگاہہِ اندر؟ تتھ چھُ پٔتۍ کِنۍ بوٚڑ سبب، سُہ گوٚو یِہے کہِ یتھ رٮ۪تس اندر چھُ اللہ تعالیٰ پننٮ۪ن مانن والٮ۪ن بندن کٔرمٕژن نیکین ہٕنٛدِس اجر و ثوابس اندر سٮ۪ٹھاہ ہُرٮ۪ر تہٕ اضافہٕ کران پننہِ بارگاہہِ اندر۔ یِہے چھُ سبب کہِ مُسلمانن چھُ یِوان رغبت دِنہٕ، مُسلمانو، ییٚتہِ تۄہہِ ماہ رمضان چھُو زانان، یہِ گوٚو شہر القرآن، یہِ ہسا گوٚو قرآن پاکُک رٮ۪تھ۔ ییٚتہِ تۄہہِ ماہ رمضان چھُو زانان، یہِ گوٚو شہر المغفرہ، یہِ ہسا گوٚو مغفرتُک رٮ۪تھ۔ تتہِ چھُ یہِ تہِ یِوان وننہٕ، یہِ چھُ شہر الانفاق، یہِ ہسا چھُ خرٕچ کرنُک رٮ۪تھ۔ کیازِ عائشہ صدیقہ رضی اللہ عنہا کران بیان، فرماوان، ہمیشہ سخاوت کران پننہِ مبارک زندگی اندر محمد عربی صلی اللہ علیہ وسلم۔ سخاوت، سخاوت۔ ییٚتہِ ییٚلہِ کانٛہہ انسان آسنہٕ پتہٕ چھُ مسجد والٮ۪ن رۄپیو دہو رٔنٛگۍ معاونت کران، درسگاہ والٮ۪ن چھُ معاونت کران، بیت المالس چھُ معاونت کران، لُکھ دپان، نہ حض کرِ نا سخاوت، اللہ تعالیٰ ہن ہے سوٗزمُت چھُس۔ نہ حض رۄبن ہے یٲری چھس کٔرمٕژ، کرِ نا سخاوت، بٲگرایہِ نا۔ مگر سانہِ دِلُک قرار، سانٮ۪ن چشمن ہُنٛد شہجار محمد عربی صلی اللہ علیہ وسلم فرماوان، زندگی ہٕنٛدِس ہر دورس اندر ٲسۍ کران سخاوت۔ معاونت، مروت، غریبن، غربہن، لاچارن، مسکینن، محتاجن اتھ روٚٹ۔ مگر بیان کران فرماوان، یُتھُے ماہ مبارک واتہِ ہے، اتھ سخاوتس اندر اوس ہُرٮ۪ر گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمون، تیز ہوہٕکۍ آندھی پٲٹھۍ اوس سخاوت کرنس اندر، کائناتس اندر نیران محمد رسول اللہ۔ بیٚیہِ کیٛاہ سخاوت؟ دپان، اکہِ رٮ۪تُک ژٔنٛدٕر نیرِ ہے، حضرت عائشہ رضی اللہ عنہا دپان، اکہِ رٮ۪تُک ژٔنٛدٕر اوس نیران، پتہٕ اوس یہِ ژٔنٛدٕر بوٚڑ گژھان، اتھ ٲس زوٗن بنان، پتہٕ اوسُس واپس لۄکُٹ ژٔنٛدٕر بنان، یعنی اکھ رٮ۪تھ تہِ گُزرِ ہے، بیٛاکھ رٮ۪تھ تہِ گُزرِ ہے۔ فرماوان، حجرے مبارکس اندر اوس نہٕ چوٗلے دزان محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان، دانس اوس نہٕ سۄنٛدراونہٕ یِوان۔ أزکِس اصطلاحس منٛز ونہوس، گیس اوس نہٕ زالنہٕ یِوان۔ دپان چھِس، کیازِ اوس نہٕ زالنہٕ یِوان؟ دپان، کِہیٖنۍ اوس نہٕ رننہٕ خٲطرٕ، أسۍ کیٛاہ کرہو تیار؟ أسۍ کُس چیٖز کرہو گرس منٛز تیار؟ رننہٕ خٲطرٕ اوس نہٕ کانٛہہ چیٖزٕے موجوٗد در حجرِ مبارک محمد رسول اللہ۔ مگر امہِ باوجوٗد سخاوت یتھ عظیٖم رٮ۪تس اندر۔ توے پٔر مےٚ آیہِ کریمہ رب فرماوان، الذين ينفقون أموالهم بالليل والنهار۔ ہے، تِمن لوٗکن ہٕنٛز چھِ کتھ گژھان، یِم لُکھ انفاق چھِ کران، پنُن مال چھِ خرٕچ کران اللہ تعالیٰ سٕنٛدِس دربارس اندر، باللیل والنہار۔ اکھ چھِ دۄہلہِ خرچاوان، بیٚیہِ چھِ روتلہِ خرچاوان۔ رب فرماوان، سرا وعلانیہ، بیٚیہِ چھِ پوشیدٕ پٲٹھۍ خرچاوان، بیٚیہِ چھِ اعلانیہ پٲٹھۍ پنُن مال کران خرٕچ فی سبیل اللہ۔ ییٚلہِ أسۍ عام صدقٕچ کتھ کرو نا، عام صدقس متعلق گوٚو، یہِ گژھِ کرُن خفیہ، یہِ گژھِ دۄشنہِ اتھٕ خرچاوُن، کھوورِس اتھس گژھِ نہٕ پتہ لگٕنۍ۔ مگر بیٛاکھ گوٚو، کُنہِ ساتہٕ کوٚر اعلانیہ مالُک انفاقُک اعلان پننٮ۪ن صحابن محمد رسول اللہ۔ ییٚلہِ مکہ مکرمہ پٮ۪ٹھٕ ہجرت کٔرِتھ گٔے مدینہ طیبہ، گۄڈٕ وٲتۍ قُبہ جایہِ، تتہِ کٔرٕکھ مسجد تعمیٖر، تمہِ پتہٕ کوٚرُکھ رۄختہِ سفر مدینہ طیبہ کُن۔ مدینہ طیبہ وٲتِتھ ژھونڈ نہٕ گۄڈٕ پنُن ڈیرٕ تہٕ پنُن مکان محمد رسول اللہ۔ پنٕنۍ جاے بنایہِ ہن گۄڈٕ، نہ گۄڈٕ دِیِو مےٚ بنٲیِتھ روزن جاے۔ فرماوان، گۄڈٕ کوٚر مسجدِ ہٕنٛدِ زٔمیٖنہِ خٲطرٕ تلاش رسول اکرمن صلی اللہ علیہ وسلم۔ زٔمیٖن کٔرٕکھ منتخب۔ یہِ ٲس دۄن یتیٖم بٲے بارنن ہٕنٛز یہِ زٔمیٖن۔ کٲشرِس اصطلاحس منٛز چھِنا ونان أسۍ، یِتھ پٲٹھۍ کٲشِرۍ چھِ کُنہِ خاص مشہوٗر جایہِ دانہِ ہۄکھناوان۔ کانٛہہ مٲدانہ منتخب کوٚرمُت، کانٛہہ گراؤنڈا منتخب کوٚرمُت، اتٮ۪تھ ہسا چھِ کٲشِرۍ ہۄکھناوان ہردس دانہِ۔ دپان، یۄس زٔمیٖن مسجد نبوی خٲطرٕ پسند آیہِ رسول اکرم صلی اللہ علیہ وسلمس، اتٮ۪تھ ٲسۍ مدیٖنٕکۍ روزن وٲلۍ کھٔزٕر ہۄکھناوان۔ اتھ عظیٖم احاطس منٛز ٲسۍ کھٔزٕر ہۄکھناونٕچ کٲم عملہِ اندر اننہٕ یِوان۔ فرماوان، یِہے زٔمیٖن آیہِ مسجد نبوی خٲطرٕ پسند رسول اکرمس صلی اللہ علیہ وسلمس۔ یِمن یتیٖم دۄن بٲے بارنٮ۪ن ہٕنٛز یہِ زٔمیٖن ٲس، یِم کرِہن یِتھے پٲٹھۍ وقف۔ مگر نوٚوُے نوٚوُے اوس مدینہ طیبہس اندر جلوہ افروز گوٚمُت محمد رسول اللہ۔ خبر مدینٕکۍ لُکھ ما سمجھن ہے، اسلام چھُ شاید ظٲلم، اسلام چھُ شاید ظٲلم، نعوذ باللہ۔ یہِ ہسا چھُ مسلمانن ہُنٛد زٔمیٖن ہڑپ کران، مال ہڑپ کران۔ نہ، ابا بکر صدیق رضی اللہ تعالیٰ عنہ اوس علمدارن رسول اکرم صلی اللہ علیہ وسلم۔ مسجد خٲطرٕ چھِ زٔمیٖن منتخب کرٕنۍ۔ اے ابا بکر، ول پنُن مال چھُے منٛگان رسول اکرم صلی اللہ علیہ وسلم۔ اکھ گوٚو خفیہ صدقہٕ، بیٛاکھ گوٚو کُنہِ جایہِ، کُنہِ ساتہٕ چھِ مسجد وٲلۍ دپان، ہے، ول سا سنگِ بُنیاد چھِ ترٛاوٕنۍ، ول سا 2 لچھ کُس دی، سُے لاگہِ کٔنۍ۔ ہے، مینار چھُ کھالُن، پرٛنٛگ چھُ کھالُن جامعس، ول سا 3 لچھ کُس دی، سُے کھالہِ پرٛنٛگ۔ گوٚو کُنہِ ساتہٕ چھُ اسلام مطالبہٕ کران اعلانیہ مالُک۔ تی کران رب بیان، فرماوان، یِم لُکھ خفیہ طریٖقس منٛز تہِ مال کرن خرٕچ، بیٚیہِ یِم اعلانیہ صوٗرتس منٛز تہِ پنُن مال کرن خرٕچ۔ رب فرماوان، فلهم أجرهم عند ربهم۔ تِمن دِیِو بشارت، اے مال خرچ کرن والیو، امہِ مالُک بدلہٕ دِیو پننِس دربارس اندر ذاتِ پاکہِ حضرت اللہ۔ یُس تۄہہِ یہِ مال دیُتوٕ اسلامس، یُس تۄہہِ یہِ مال دیُتوٕ دیٖنِ رحمتس، امہِ مال خرچاونُک اجر لٔبِو پیشِ پروردگار۔ انفاق فی سبیل اللہٕچ عظمت تہٕ افادیت۔ پیغمبر کریم صلی اللہ علیہ وسلم فرماوان، بروایت ابا ہریرہ رضی اللہ تعالیٰ عنہ، انفاق فی سبیل اللہ، ییٚتٮ۪تھ چھِ خاص خصوٗص کتھ گژھان اسلام کِس أکِس مشہوٗر رُکنس متعلق، سُہ گوٚو زکوٰۃ۔ یتھ متعلق تۄہہِ بوٗزوٕ تمہیٖدی تعلیٖمات، زکوٰۃ نِش کیٛاہ چھُ لغوی شرعی طور کیٛاہ چھُ امہِ نِش مُراد، یُس زن بیان ٲسۍ کران میٲنۍ گرامی قدر شعیب صٲب۔ ابو ہریرہ رضی اللہ عنہ کران بیان، فرمون پیغمبر کریم صلی اللہ علیہ وسلمو فرمو، صحیح بخاری صحیح مسلمس اندر حدیث مبارک، فرموک، "ما من یوم یصبح العباد فیہ الا وملکان ینزلان۔" ییٚلہِ تہِ بندے مومن، بندے مسلمان صبح چھُ لبان، کٲشِر پٲٹھۍ ونہوس، ہر دۄہ صبحس، پرٛٮ۪تھ دۄہ صبحس چھُ اللہ تعالیٰ دۄن ملکن سوزان رویے زمینس کُن۔ ملائکۃ المقربینن چھےٚ نا مختلف ڈیوٹی۔ أڑۍ چھِ اللہ تعالیٰ ہن تھٲومٕتۍ پرٛٮ۪تھ أکِس انسانس زٕ زٕ سۭتھی۔ تِمن ووٚن رۄبن، دوٚپُن، "کرامن کاتبین یعلمون ما تفعلون۔" یِم ہسا گٔے لیکھن وٲلۍ، کتابت کرن وٲلۍ ملک، یِم زن تُہُنٛد نامۂ اعمال چھِ مینٹین کران۔ اتھ مخلوقس چھُ زبردست نظم و ضبط، بڑٕ ڈسپلنڈ مخلوق چھُ ملائکۃ المقربین۔ نبی رحمت صلی اللہ علیہ وسلمو فرمو، پرٛٮ۪تھ دۄہ صبح ییٚلہِ گژھان چھُ، زٕ ملائک چھِ وسان کائناتس کُن، یِمن چھُ سوزان ذاتِ پاکہِ حضرت اللہ۔ وٕچھ، مال خرچاون والٮ۪ن خٲطرٕ کیٛاہ چھِ۔ اکھ گوٚو، مولوی صٲب، اتہِ حظ کٔرۍ زِ دۄیہِ خٲرِ، یِم حظ چھِ 500 مسجد، یِم حظ چھِ 500 درسگاہ، اتہِ حظ کٔرۍ زِ دۄیہِ خٲر، مےٚ حظ گوٚژھ کارس گژھُن، دُکانس گژھُن برکت۔ عرش والہِ رۄبا، سانٮ۪ن جٲیز تجارتن کر برکت عطا۔ اسہِ کر حلال روزی سۭتۍ مالا مال، بڑِ پایہِ کر اسہِ پننے ڈیرٕ سیر۔ آمین یا رب العالمین۔ بیٛاکھ گوٚو، چانہِ تہٕ میانہِ دُعاہٕچ چھنہٕ ضروٗرت۔ دُعا کرنہِ چھُ سوزان ملائکۃ المقربینن کائناتس کُن ذاتِ پاکہِ حضرت اللہ جل شانہ جل جلالہ۔ فرماوان، یقول احدہما، یِمو دۄیو ملکو منٛز چھُ اکھ ملک کران دُعا رۄبِ کائناتس، دُعا چھُ کران، اللہم اعط منفقا خلفا۔ عرش والہِ رۄبا، یُس چٲنِس دربارس منٛز چانہِ وتہِ اندر پنُن مال خرٕچ کرن وول بنیو، تٔمۍ سٕنٛدِس مالس کر برکت عطا، تٔمۍ سٕنٛدِس تجارتس کر برکت عطا، یُس چانہِ وتہِ اندر بنیو پنُن مال خرٕچ کرن وول۔ ملائکن ہٕنٛدِس دُعاہس متعلق پرٛژھو علماہن، یہِ چھُ پاک باز مخلوق۔ ژےٚ تہِ چھُے گۄناہ، مےٚ تہِ چھُ گۄناہ، ژےٚ تہِ چھُے خطا، مےٚ تہِ چھُ خطا، ژےٚ تہِ چھُے نسیان، مےٚ تہِ چھُ نسیان۔ مگر ملائکۃ المقربین، یہِ چھُ مقبوٗل دُعا در دربارِ حضرت اللہ۔ یِمن چھَنہٕ أچھ چِٹوارس برابر نافرمٲنی۔ یہِ چھُ شوٚد مخلوق۔ بالفاظ دیگر ونہٕ بہٕ اتھ، یہِ دُعا کرناونہٕ خٲطرٕ چھُ یِمن پانے سوزان حضرت رب کائنات۔ یہِ چھُ اللہ تعالیٰ ہٕے یِمن دُعا منٛگناوان۔ منٛگِو میٲنِس تٔمِس بندس متعلق دُعا، ییٚمۍ زن پنُن اتھٕ ترٛوو مالہٕ اعتبار دیٖن خٲطرٕ یَلہٕ۔ أمۍ سٕنٛدِس مالس کر برکت عطا، أمۍ سٕنٛدِس کارس کر برکت عطا، یُس چانہِ وتہِ اندر پنُن مال بنیو خرٕچ کرن وول۔ مگر دوٚیِم دُعا مُسلمانو فرمووُکھ، وَيَقُولُ الْآخَرُ اللَّهُمَّ أَعْطِ مُمْسِكًا تَلَفًا۔ عرش والہِ رۄبا، مالس انُس زوال۔ پروردگارا، مالس کرُس نۄقصان۔ ییٚمۍ چانہِ وتہِ اندر پنُن مال خرچاوُن بند کوٚر، ییٚمۍ رُکوو چانہِ وتہِ اندر پنُن مال خرچاوُن۔ خاص خصوٗص چھِ کتھ گژھان زکاتس متعلق۔ ییٚمِس یہِ روٗد خدشہِ ہے، اگر بہٕ لچھس دِمہٕ 2500، یہِ فایو فِگرے مۄکلہِ، اتھے بسہِ اکھ زیٖرو گژھِ کم۔ ییٚلہِ اتھ 2500 وۄتھن، یہِ مۄکلہِ مےٚ راوُنٛڈ فِگرٕ، یہِ مۄکلہِ، مےٚ کیٛاہ بنہِ، مےٚ گژھِ مالس نۄقصان۔ مےٚ ٲسۍ یِم لچھ زٕ ترٛےٚ تھٲمٕتۍ رجہِ گٔنٛڈِتھ، یِمن وۄتھن 250، 250، 500 رۄپیہِ تھوٚد۔ زکاتس متعلق چھِ کتھ گژھان مُسلمانو، ییٚمِس صاحبس متعلق ملک کرِ مالس بربٲدی تہٕ زوالُک دعا، تٔمۍ سٕنٛدِس مالس کُس کرِ برکت؟ تٔمۍ سٕنٛدِس مالس کُس منٛگہِ برکتُک دعا رۄب سٕنٛدِس دربارس اندر؟ دوٚیِم ملک چھُ منٛگان دعا، عرشہِ والہِ رۄبا، ییٚمۍ چانہِ وتہِ منٛز پنُن مال خرچاوُن بنٛد کوٚر، مالس کرُس نۄقصان، مالس انُس زوال، کارس انُس زوال۔ لگہٕ ہا بلاے صحابۃ الکبارن رضوان اللہ تعالیٰ علیہم اجمعین۔ ییٚلہِ یہِ آیہِ کریمہ نٲزِل گوٚو، لن تنالوا البر حتى تنفقوا مما تحبون۔ ژوٗرِم پارٕ چھُنہ اَمہِ سۭتۍ شروٗع گژھان۔ رۄب فرماوان، ہرگز ہیٚکِو نہٕ میانیو بندو نیکی ہٕنٛدِس عظیٖم مقامس مرتبس وٲتِتھ، ہرگز ہیٚکِو نہٕ نیکی ہُنٛد اعلیٰ معیار حٲصِل گٔژھِتھ، حتى تنفقوا مما تحبون۔ یوٚتتھ نہٕ پننہِ محبوب مالہٕ اندرٕ انفاق کرکھ، یوٚتتھ تام نہٕ پننہِ محبوب مالہٕ اندرٕ خرچ کرکھ در دربارِ حضرت اللہ۔ فرمون، ییٚلہِ یہِ آیہِ کریمہ نٲزِل گوٚو، حضرت ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ، مدینُک مسلمان، سٮ۪ٹھاہ مالدار، دھن دولت وول صاحب بنومُت اللہ تعالیٰ ہن۔ یِہوٚے آو در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ خدمت مبارکس اندر کوٚرُن عرض، یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ ہن کوٚر نہ حض آیہِ کریمہ نٲزِل، لن تنالوا البر حتى تنفقوا مما تحبون۔ ہرگز ہیٚکِو نہٕ نیکی ہٕنٛدِس اعلیٰ مقامس مرتبس وٲتِتھ، نیکی ہُنٛد تھوٚد درجہٕ ہیٚکِو نہٕ ہرگز لٔبِتھ، یوٚتتھ تام نہٕ خرٕچ کٔرِو پننیو ٹاٹھیو مالو اندرٕ فی سبیل اللہ۔ مےٚ حض چھُ مدینہ طیبہ اندر خضر باغ۔ فرماوان، بعض موقعن پٮ۪ٹھ اوس اتھ باغس کُن پنٕنۍ قدمِ مبارک تُلان محمد رسول اللہ۔ اتھ باغس منٛز اوس ناگ، امہِ ناگُک آب اوس نوش فرماوان پیغمبر برحق صلی اللہ علیہ وسلم۔ بڑٕ محبوب، پسندیدٕ باغ، خضر باغ۔ بہٕ حض چھُس دپان، بہٕ کرہن یِہوٚے باغ فی سبیل اللہ۔ مقصد کیٛاہ اوس؟ مقصد اوس نیکی۔ یُس مال اللہ تعالیٰ ہن دیُتُے، یہِ چھُے اللہ تعالیٰ سٕنٛدِ طرفہٕ امانت۔ انسان ییٚلہِ مران، مالس کیٛاہ گژھان؟ انسان درٛاو، دپان، ہے، أمۍ کوٚر انتقال، یۄس أمۍ پتھ کُن وراثت، پونٛسہٕ، باغ، زٔمیٖن، زراعت، دولت، سۄ گژھان منتقل أمۍ سٕنٛدٮ۪ن وٲرثن اندر۔ یہِ کیُتھ مٲلِک؟ یہِ کیُتھ مٲلِک امیُک؟ یہِ چھُ وقتی عارضی أمِس نِش امانت تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ زکوٰۃ کِس بارس اندر پیغمبر کریم صلی اللہ علیہ وسلمو فرمووُکھ، ما نقصت صدقة من مال۔ ییٚلہِ خدشہٕ آسہِ مال خرچاونہٕ سۭتۍ گژھٮ۪م کم، مال خرچاونہٕ سۭتۍ چھُنہٕ مالس اندر کمی گژھان کینٛہہ، بلکہِ چھُ مال خرچاونہٕ سۭتۍ اتھ مالس برکت کران ذاتِ پاکہِ حضرت اللہ۔ حضرت بلال رضی اللہ تعالیٰ عنہ ہس فرمووُس، انفق بلال، اے بلال رضی اللہ تعالیٰ عنہ، کر پنُن مال خرچ فی سبیل اللہ، خرچاو پنُن مال اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر، ولا تخش من ذی العرش اقلالا، بیٚیہِ مہٕ تھاو خوف عرشہِ وٲلِس نِش مالچہِ کمی ہُنٛد۔ ییٚلہِ مال کرِ خرچ اللہ تعالیٰ سٕنٛدِس دربارس اندر، اتھ مالس کری برکت سۭتۍ مالا مال ذاتِ پاکہِ حضرت اللہ۔ ابو طلحہ انصاری رضی اللہ تعالیٰ عنہ پیغمبر کریم صلی اللہ علیہ وسلمس نِش یِوان مشہوٗر محبوٗب خضر باغ صدقہٕ کرنہِ فی سبیل اللہ۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِس ونان، یہِ چھُ نفع بخش مال۔ یہِ مال کر پننٮ۪ن وٲرثن اندر تقسیٖم۔ صحابی رسولس چھُ یِہے ذہن کہِ محبوٗب مال چھُ مےٚ ساروٕے کھۄتہٕ ٹوٹھ یِہے مال۔ أسۍ ییٚلہِ فی سبیل اللہ دِمو نا، أسۍ ییٚلہِ مُسافِرس دِمو، أسۍ چھِ تٔمِس دِوان ژھیوٚنمُت، یُس نہٕ پانس مےٚ چلی، یُس نہٕ مےٚ پانس لگی، فراک یزار ماجہِ بیٚنہِ کورِ، قمیٖض یزار مٲلِس بیٚنہِ بٲیِس، سُہ دِمہٕ بہٕ مُسافِرس۔ یُس نہٕ مےٚ پانس شوٗبی، دپان، نہ حض، یہِ چھُنہٕ مےٚ شوٗبنٕے، یہِ چھُس نہٕ بہٕ لاگنٕے، یہِ کٔمِس دِمو؟ یہِ گوٚو نہٕ انفاق۔ یہِ چھُنہٕ انفاق فی سبیل اللہ کرنُک اصوٗل، بلکہِ صحابن نِش اوس اصوٗل، تنفقوا مما تحبون۔ انفاق، خرچ کر اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر سُہ چیٖز یُس ژےٚ محبوٗب آسی، یُس ژےٚ ٹوٹھ آسی، یُس ژےٚ پسندیٖدٕ چیٖز آسی۔ اللہ تعالیٰ سٕنٛدِس دربارس اندر کر تَمے چیٖزُک انفاق، سُے چیٖز خرچاو در دربارِ حضرت اللہ۔ مالس متعلق پیغمبر کریم صلی اللہ علیہ وسلم یتھ امتس کران تعلیم و تربیت، فرماوان، ماجہِ کورِ زٕ آیہِ اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن ماجہِ کورٮ۪ن دۄن منٛز ٲس موج تہٕ کوٗر۔ أمِس کورِ ٲسۍ دۄن نرٮ۪ن زٕ سۄنہٕ سٕنٛدۍ کٔڑۍ نٲلۍ ترٲیِتھ۔ میانہِ ماجہِ کورِ چھَنا بوزان، یِم تھاین خیال۔ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِس خدمتس اندر گٔے حٲضِر۔ حضرت عبداللہ بن عمر ابن العاص رضی اللہ عنہ کرن بیان، فرماوان، اکھ موج آیہِ پننہِ کورِ ہٮ۪تھ در خدمت رسول اکرم صلی اللہ علیہ وسلم۔ دپان، أمِس کورِ ٲسۍ دۄن نرٮ۪ن منٛز، دۄن ہژٮ۪ن منٛز زٕ سۄنہٕ سٕنٛدۍ زٕ کنگن لٲگِتھ، زٕ سۄنہٕ سٕنٛدۍ کٔڑۍ ٲسِس نٲلۍ ترٲیِتھ۔ رسول اکرم صلی اللہ علیہ وسلم گٔیِس فرماونہِ، اے موج، یِم أمِس کورِ سۄنہٕ سٕنٛدۍ زٕ کٔڑۍ چھِتھ نٲلۍ ترٲومٕتۍ، یِمن کڑٮ۪ن چھِوا زکوٰۃ دِوان در دربارِ حضرت اللہ؟ اتھ سۄنس چھِوا زکوٰۃ دِوان؟ اگر نہٕ اتھ سۄنس زکوٰۃ ٲسِو دِوان، أيسرك أن يسورك الله بهما يوم القيامة سوارين من النار۔ اے أمِس کورِ ہٕنٛز ماجہِ، کیٛاہ ژٕ چھَکھا یہِ چیٖز پسنٛد کران؟ پگاہ لاگی چانہِ أمِس کورِ قیامت دۄہ یِمن نرٮ۪ن اندر نارو کٔڑۍ پروردگار۔ سۄن تھاون والیو، چٲنۍ تھاون والیو، فرمووُکھ، یِم دُنیاہس اندر پنُن مال تھوو نا جمع کٔرۍ کٔرۍ، جمع کٔرۍ کٔرۍ، گٔنٛزرٲے گٔنٛزرٲے، مسجد وٲلۍ ٲسِس یِوان، دِونٕے اوسُکھ نہٕ، درسگاہ وٲلۍ ٲسِس یِوان، دِونٕے اوسُکھ نہٕ، بیت المال وٲلۍ ٲسِس یِوان، دِونٕے اوسُکھ نہٕ۔ پگاہ یی أمۍ سُنٛد یہِ مال قیامت دۄہ، أمِس مالس دی گنجہِ سرفہٕ سٕنٛز صوٗرت پروردگار۔ اکھ گوٚنٛج ازدہا، یِہے صوٗرت بنایہِ أمۍ سٕنٛدِس مالس رۄبِ کائنات۔ پتہٕ أمِس مال تھاون وٲلِس ییٚلہِ یہِ ٹۄپنایہِ نا یہِ سرُپھ، ٹۄپناونہٕ پتہٕ آسٮ۪س ونان، انا مالک۔ ہے، یہِ نہٕ ٹۄپھ دِنہٕ سۭتۍ پریشان گژھکھ، بہٕ چھُسے سُے مال یُس ژےٚ دُنیاہس اندر گٔنٛزرٲے گٔنٛزرٲے تھووُتھ، گنٛڈ کٔرۍ کٔرۍ تھووُکھ۔ کِہیٖنۍ اوسُکھ نہٕ أمِس مالس زکوٰۃ دِوان، کِہیٖنۍ اوسُکھ نہٕ اَمہِ منٛز نفلی صدقات خرٕچ کران پیشِ پروردگار۔ انا مالک، بہٕ چھُسے مال، وانا کنزک، بہٕ چھُسے چون خزانہٕ۔ یُس ژےٚ دُنیاہس اندر اوسُتھ تھوٚومُت جمع کٔرۍ کٔرۍ۔ لہذا مالس زکوٰۃ ادا کرُن اسلام کیو ارکانو اندر۔ ابو ہریرہ رضی اللہ عنہ کرن بیان، فرماون، اکھ اعرابی شخص آو در خدمت رسول اکرم صلی اللہ علیہ وسلم، عرض کوٚرُن، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، دلنی علی عمل، مےٚ وَن تہٕ حض عملہِ ہٕنٛز تعلیٖم، عملہِ متعلق کر تہٕ مےٚ تربیت۔ اذا عملتہ دخلت الجنہ، ییٚلہِ بہٕ اتھ عملہِ پٮ۪ٹھ عمل پیرا سپدٕ، مےٚ کرِ جنتس داخل ذاتِ پاکِ حضرت اللہ۔ یہِ اوس اعرابی مسلمان، یِوان ٲسۍ اعرابی دوٗریو گامو گُہو پٮ۪ٹھٕ۔ پتہٕ ٲسۍ پرٛژھ گٲر کران پیغمبر کریم صلی اللہ علیہ وسلمس۔ أمۍ اعرابی مسلمانن پرٛژھ سوال، مےٚ وَن حض عمل، ییٚلہِ بہٕ عمل پیرا گژھٕ تہٕ مےٚ کرِ جنتس اندر داخل ذاتِ پاکِ حضرت اللہ۔ ابو ہریرہ رضی اللہ عنہ کرن بیان، فرماون، پیغمبر کریم صلی اللہ علیہ وسلم بوزنٲوٕس عمل، شروعات کوٚرُکھ، فرموہس، تعبد اللہ ولا تشرک بہ شیئا۔ ییٚلہِ ژےٚ جنتس دٲخل گژھن واجِنۍ عمل چھے بوزٕنۍ، وَلہٕ بوز، عبادت کٔرزِ لا شریک زٲنِتھ ذاتِ پاکِ حضرت اللہ، شرکاتِ بغٲر صاف شفاف عبادت در دربارِ حضرت رب العالمین۔ یعنی عبادت کٮ۪ن کُنہِ تہِ قٕسمن اندر کانٛہہ شریک ٹھہرایکھ رۄبِ کائناتس، نہ الوہیتس، نہ ربوبیتس، نہ اسماء و صفاتن اندر، کُنہِ تہِ قٕسمہٕ کِس عبادتس چھُے نہٕ کانٛہہ شریک در دربارِ حضرت اللہ۔ ییٚلہِ امہِ اعتبار اسلام مانکھ، توحید مانکھ، جنتس ژانی ذاتِ پاکِ حضرت اللہ۔ فرمان دوٚیِم فرمویس، وتقیم الصلاۃ المکتوبہ، اے جنتُک دٲخلہٕ ژھانڈن والہِ مسلمانہ، پانٛژن وقتن ہٕنٛز نماز کٔرزِ ادا پیش پروردگار۔ پانٛژن وقتن ہٕنٛز نماز کٔرزِ ادا رۄب سٕنٛدِس دربارس اندر۔ أسۍ چھِنا پننٮ۪ن ٹایم ٹیبلن، میٖقاتن تھاوان لیکھِتھ، "ان الصلاۃ کانت علی المؤمنین کتابا موقوتا۔" مومنن پٮ۪ٹھ چھِ فرض کٔرمٕژ رۄبِ کائناتن نماز، مگر پننٮ۪ن مقرر شدہ اوقاتن اندر۔ حضرت شیخن فرمو رحمت اللہ علیہ، دوٚپُن، وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ یِتھ پٲٹھۍ ژٕ آز ماہِ رمضانس چھُکھ نمازِ رٲچھ کٔرِتھ، ژےٚ گژھی نہٕ تکبیٖرِ اولیٰ فوت گژھُن کینٛہہ، یِتھے پٲٹھۍ گژھ غیر رمضانس اندر ژےٚ تہٕ مےٚ نمازِ ہٕنٛز فکر گژھٕنۍ لاحق۔ ماہِ رمضان چھُ امچی تربیت کران اسہِ۔ یِہوٚے تقوی شعاری ہُنٛد پیغام چھُ ماہِ مبارک بوزناوان۔ وقتٕچ نماز چھے تختس رندو، وقتٕچ نماز چھے بندگی۔ بے وقت نماز چھے مذاق تہٕ خندو، بے وقت نماز چھے شرمندگی۔ فرمٲیس، پانٛژن وقتن ہٕنٛز نماز کٔرزِ ادا پیش پروردگار۔ جنتس کری داخل ذاتِ پاک حضرت اللہ۔ دپان ابو ہریرہ رضی اللہ تعالیٰ عنہ، ترٛیٚیِم عمل فرمووُس رسول اکرمن صلی اللہ علیہ وسلمن، فرمووُس، "وتؤدي الزكاة المفروضة۔" اے عربی مسلمانا، اگر مال وول چھُکھ بنومُت اللہ تعالیٰ ہن، اگر دینار و درہم چھی کٔرمٕتۍ عطا پروردگارن، ییٚلہِ اتھ مالس نصابس واتنہٕ پتہٕ ؤری آسی گُزران، اتھ مالس کٔرزِ زکوٰۃ ادا پیش پروردگار۔ گوٚو زکوٰۃ ادا کرٕنۍ تہِ چھِ جنتس دٲخل کرن والیو اعمالو اندرٕ۔ زکوٰۃ پننِس مالس ادا کرُن تہِ چھُ تِمو اعمالو اندرٕ، یِمن عملن ہٕنٛدِس بُنیادس پٮ۪ٹھ پننٮ۪ن بندن جنتس کرِ دٲخل ذاتِ پاکِ حضرت اللہ۔ زکوٰۃ، پاکیزگی پننہِ مالٕچ، زکوٰۃ، ہُرراوُن پنُن مال، اللہ تعالیٰ سٕنٛزِ بارگاہہِ اندر پنُن مال خرٕچ کٔرِتھ۔ اور زکوٰۃ کٕمن کٕمن اشیاہن اندر؟ زکوٰۃ کتھ کتھ چیٖزس؟ زکوٰۃ سۄنس، زکوٰۃ چاندِ۔ اگر امیُک نصاب أکِس انسانس برابر گوٚو، امہِ کِس نصابس متعلق دینِ رحمتن، دینِ اسلامن کٔرمٕژ اسہِ تربیت۔ گۄڈٕ چھِ یِتھ پٲٹھۍ مالس دۄن چیٖزن اندر تقسیٖم کران۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمووُکھ، صحیح حدیث مبارک، فرمووُکھ، "ان اللہ لا یقبل الا طیبا"، چھُنہٕ کران اللہ تعالیٰ قبول مگر پاک چیٖز۔ ییٚلہِ ژےٚ مال آسی خرٕچ کرُن، یہِ کٔرزِ پاک مال خرٕچ پیش پروردگار۔ سوٗدٕ پونٛسن کیٛاہ کرو حساب زکاتس؟ کیٛاہ حض؟ چرسہٕ پونٛسن کیٛاہ کرو حساب زکاتس؟ ٲفیٖن کٕنن والٮ۪ن پونٛسن کیٛاہ کرو زکاتس پرسنٹیجس حساب؟ یہِ چھُ موٚکُر مال، یہِ چھُ ناپاک مال۔ یتھ مالس ژےٚ اللہ تعالیٰ زکات چھُے منٛگان، گۄڈٕ چھُے شرط پیغمبر کریم صلی اللہ علیہ وسلمو فرمومُت چھُے یی، پاک چیٖزٕے چھُے قبول کران ذاتِ پاکِ حضرت اللہ۔ لا يقبل الله الصلاة بغير طهور ولا صدقة من غلول۔ فرمووُکھ، اللہ تعالیٰ چھُنہٕ طہارت بغٲر نماز کران قبول۔ سۄ نماز گژھِ نہٕ قبول رۄب سٕنٛزِ بارگاہہِ اندر، یتھ نمازِ منٛز نہٕ طہارتُک آسہِ اہتمام کرنہٕ آمُت۔ یِتھے پٲٹھۍ چھُنہٕ اللہ تعالیٰ سُہ مال کران قبول بطورِ صدقہٕ، یُس غلول مال آسہِ، یُس غلیظ مال آسہِ۔ غلول مال کُس حض گوٚو؟ علماہو کٔر تشریح، فرموو، غلول مال گوٚو ژوٗرِ ہُنٛد مال، ڈاکہٕ زنی ہُنٛد مال، خیانت کٔرِتھ یُس مال حٲصِل یی کرنہٕ، ظُلم تشدد کٔرِتھ یُس مال حٲصِل یی کرنہٕ، یہِ گوٚو مالِ غلول۔ اتھ مالس چھنہٕ زکوٰۃ برٕنۍ۔ زکوٰۃ چھِ برٕنۍ حلال کمٲمتِس مالس۔ پاک مال، پننہِ خوٗن پسیٖنٕچ کمٲیی یۄس أکِس انسانس آسہِ، تتھ مالس چھُے زکوٰۃ منٛگان ذاتِ پاکِ حضرت اللہ۔ سۄنس زکوٰۃ، چاندِ زکوٰۃ، یِتھے پٲٹھۍ پننِس مالس زکوٰۃ، دینار و درہمن زکوٰۃ۔ اتے پٮ۪ٹھ کرو أسۍ شروع۔ چونکہ سۄنہٕ کِس زکوٰتس متعلق پیغمبر کریم صلی اللہ علیہ وسلمو تعلیمات دِتمٕتۍ یتھ امتس، امیُک نصاب، یتھ متعلق علماء فرماوان، سۄنُک نصاب چھُ 20 دینار۔ چونکہ اسہِ چھُنہٕ دینار ییٚتہِ کرنسی کینٛہہ۔ اتھ دینارس مقابل یُس زن وزن، سۄنُک وزن، فرماوان تِم گٔے 7.5 تولہٕ سۄن، یا گرامن منٛز چھُ تقریباً یِوان یہِ 87.48 گرام۔ 7.5 تولہٕ سۄن، میانیو ماجو بیٚنیو، 87.48 گرام سۄن، ییٚمِس میانہِ ماجہِ، ییٚمِس میانہِ بیٚنہِ وٕنکٮ۪ن گرس منٛز موجود، اتھ سۄنس چھُس ؤری گُزریومُت برابر۔ امیُک لوور لِمٹ چھُ 87.48 گرام۔ ییٚمِس امہِ بۄن، سُہ چھُنہٕ زکوٰۃ کِس سکیلس منٛز یِوان۔ ییٚمِس 85 گرام، 84 گرام، 60 گرام، 70 گرام، تٔمۍ سُنٛد سۄن چھُنہٕ زکوٰۃ کِس سکیلس واتان۔ ییٚمِس 7.5 تولہٕ سۄن گرس منٛز، ییٚمیُک گرامن منٛز وٕنکیٚنس اعتبار چھِ ونان 87.48 گرام، سُہ کٔرِن اتھ سۄنس مارکیٹ ویلیو وٕنکیٚنس معلوم کیٛاہ چھُ گرامس قۭمتھ۔ پتہٕ کٔرِنس 87 ؤنی گرامن ضرب، کیٛاہ چھِ گرامس وٕنکیٚنس بازرس منٛز قۭمتھ۔ اتھ مالس کٔرِن 2.5% پونٛسہٕ ادا در دربارِ حضرت اللہ۔ یہِ گوٚو سۄنُک نصاب، لوور لِمٹ 7.5 تولہٕ۔ ییٚمِس امہِ کھۄتہٕ زیادٕ، 10 تولہٕ، 15 تولہٕ، 100 گرام، 200 گرام، سُہ چھُ لازمی ملزوم زکاتُک مستحق رۄب سٕنٛدِس دربارس اندر۔ یِتھے پٲٹھۍ چاندِ متعلق تہِ چھِ نصاب۔ علماء فرماوان 52.5 تولہٕ رۄپہٕ، اور اَمِکُے قیاس چھُ گژھان نقدی کرنسی پٮ۪ٹھ تہِ۔ اَمِکُے قیاس چھُ گژھان نقدی کرنسی پٮ۪ٹھ تہِ، پونٛسن پٮ۪ٹھ تہِ چھُ گژھان اَمِکُے قیاس۔ ییٚمِس صاحبس، مردس، خاتوٗنہِ گرس منٛز 52.5 تولہٕ چٲنۍ، سُہ گوٚو گرامو اعتبار 612 گرام، تقریباً 612 گرام۔ ییٚمِس 612 گرام چٲنۍ گرِ، امہِ پتہٕ چھُس اتھ پٮ۪ٹھ ؤری گُزریومُت برابر، نصاب چھُ امیُک 612 گرام۔ سُہ کٔرِن وٕنکیٚنس مارکیٹ ویلیو، لگ بگ چھِ 3000 رۄپیہِ چاندِ گرام وٕنکیٚنس بازرس اندر۔ 3000 پیٚٹھی پہن چھُ مارکیٹ ویلیو وٕنکیٚنس چاندِ ہٕنٛدِس گرامس۔ سُہ کٔرِن مارکیٹ ویلیو معلوم، ییٚمِس 612 گرام یا امہِ ہیوٚر چھُ وٕنکیٚنس چٲنۍ گرس اندر موجود، اتھ کٔرِن زکوٰۃ ادا در دربارِ حضرت اللہ۔ اتھ کٔرِن زکوٰۃ ادا پیش پروردگار۔ اور کرنسی پٮ۪ٹھ تہِ چھُ یِہے چیٖز لاگو گژھان۔ یِم اسہِ نقد پونٛسہٕ چھِ گرس اندر، 52.5 تولن ہُنٛد قۭمتھ چھُ وٕنکیٚنس تقریباً 1,80,000 پٮ۪ٹھٕ 2 لچھ۔ گوٚو ییٚمِس صاحبس گرِ 1,80,000 رۄپیہِ، لوور لِمٹ، کیازِ بچاوُن چھُ پنُن پان۔ وۄنۍ دَپٮ۪کھ ژٕ نہ حظ بہٕ پیارٕ ہایر لِمٹس، نہ، لوور لِمٹہِ پٮ۪ٹھَے کرو شروع۔ ییٚمِس صاحبس 1,80,000 رۄپیہِ گرس اندر، پتہٕ چھُس ؤری گوٚمُت برابر، اتھ کر حساب کٔرِتھ 2.5% نٮ۪بر زکاتُک مد فی سبیل اللہ۔ سۄن، چٲنۍ یا نقدی کرنسی۔ امہِ علاوٕ، چونکہ أسۍ چھِنہٕ تیوٗت زیادٕ ریوڑ، اوٗنٹ، گُپن، گُرۍ یا تیٖر تھاون وٲلۍ، أسۍ کرہاو پننٮ۪ن گُرٮ۪ن، گُپنن، اوٗنٹن یا ژھاولٮ۪ن ہٕنٛز زکوٰۃ ادا رۄب سٕنٛدِس دربارس اندر۔ امہِ علاوٕ زکوٰۃ، یتھ أسۍ ونان چھِ عُشُر یا نصف عُشُر، سُہ گوٚو زٔمیٖنی پیداوارس۔ دانہِ چھُ اَسہِ نیران، مکٲے چھِ اَسہِ نیران، کٕنٕک چھُ اَسہِ نیران، تِلہٕ گۄگُل چھُ اَسہِ نیران، یِتھَے پٲٹھۍ ژوٗنٛٹھۍ چھِ اَسہِ وَسان پننٮ۪ن باغن، ڈوٚنۍ چھِ اَسہِ وَسان پننٮ۪ن باغن۔ نصف عُشُر یا عُشُر، عُشُر گوٚو عشرہ دٔہِم، نصف عُشُر گوٚو اَمیُک وُہِم حصہٕ، یَتھ أسۍ وَنان چھِ 10% یا 5%۔ یتھ تُہۍ ونان چھِو 10 پیٹٮ۪ن پیٖٹ یا 20 پیٹٮ۪ن پیٖٹ، یہِ گوٚو زرعی پیداوارس زکوٰۃ، یا یتھ أسۍ ونان چھِ عُشُر ادا کرُن پیش پروردگار۔ اور زکوٰۃ نہ دِنٕکۍ نتٲیج بوٗزۍ اسہِ وۄنۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر مہاجر مسلمانن واز، فرمووُکھ، ہے مہاجر مسلمانو، پانٛژھ خصلتہ چھِ تِژھٕ، بہٕ چھُس اللہ تعالیٰ ہس نجات منگان، تُہۍ نہ گٔژھِو نہٕ یِمن پانٛژن خصلتن منٛز ہٮ۪نہٕ یِنۍ۔ یِم چھِ خطرناک پانٛژھ خصلت۔ یِمن پانٛژن خصلتن منٛز بوزنٲوہٮ۪کھ اکھ خصلت، فرموہٮ۪کھ، ییٚلہِ قومٕکۍ لُکھ کرن پننٮ۪ن مالن ہٕنٛز زکوٰۃ بنٛد، رُکاین پننٮ۪ن مالن ہٕنٛز زکوٰۃ، دِنٕے نہٕ پننٮ۪ن رۄپین، سۄنس، چاندِ یا پننٮ۪ن زرعی پیداوارن عُشُر زکوٰۃ فی سبیل اللہ، فرموہٮ۪کھ، لم یمنع القطر من السماء۔ خبردار، ہُشار روٗزیو، آسمان پٮ۪ٹھ والِوٕ نہٕ روٗدٕ قطرٕ ذاتِ پاکہِ حضرت اللہ۔ ییٚتہِ چھِ بُزرگ سٲنۍ وَنان، دَپان، ہے، چِلہٕ بَچہٕ اوس راتُک تام وٕنہِ، وٕنہِ اوس وَندَے آسان۔ تِیا، وٕنہِ ٲسۍ آسان أسۍ وَندَس منٛزٕے، شیٖنَس منٛزٕے، روٗدَس منٛزٕے، مگر آز گوٚو رٮ۪تھا، زَن چھُ جوٗن۔ لوٗکو کٔرۍ پھٮ۪رن نٮ۪بر، لوٗکو کٔرۍ بٔنیانہٕ نٮ۪بر، کانٛگڑِ ترٛایَکھ، کملہٕ وَچَکھ، گرم گوٚو، یہِ کیٛاہ چھُ؟ بُزرگن پرٛژھِو، تِم چھِ دَپان، ہے، خۄش ما گٔژھِو، یہِ نہ چھُنہٕ رحمت، یہِ چھُ زوال، یہِ چھُ عذاب۔ کیٛازِ؟ ییٚلہِ فرؤریَس اندرٕے سٲنی آبی ذخیرٕ خۄشٕک گژھن، جوٗنس منٛز کیٛاہ بنہِ؟ جُلایَس، اگستس کیٛاہ بنہِ؟ ہاں، وۄنۍ مید چھِ پیش پروردگار، مگر اللہ تعالیٰ ہن چھِ وسٲیِل تھٲومٕتۍ کائناتس اندر، دٔریاو، کۄلہٕ، ناگ۔ زکوٰۃ نہ دِنہٕ کٮ۪ن زوالن منٛز چھُ اکھ بوٚڑ زوال، سُہ گوٚو دُنیٲیی زوال۔ اللہ تعالیٰ کرِ آسمان پٮ۪ٹھ روٗد برساوُن بنٛد۔ وۄنۍ ییٚلہِ زکوٰتُک مال تُہۍ ادا کٔرِو پننٮ۪ن بیت المالن، پننٮ۪ن جماعت کٮ۪ن ذمہٕ دارن اندر حوالہٕ، پتہٕ چھُ یہِ زکوٰۃ خرچاوُن۔ یا اکھ چیٖز چھُ اتھ اندر ضمنن بیٚیہِ، سُہ گوٚو تجارتی سامان۔ بس کاربار خٲطرٕ چھِ أسۍ، دُکاندار بٲے چھِ، بزنس کرن وٲلۍ سٲنۍ احباب اقارب چھِ، تجارتی سامانس تہِ چھو زکوٰۃ۔ یُس سامان ژےٚ دُکانس اندر ؤریس روٗدُے، اتھ گُزریو ؤری، اتھ مالس ٹوٹل کٔرِتھ کوتاہ پونٛسہٕ گژھِ اتھ مارکیٹ ریٹ اعتبار جمع؟ یژھ ہن امہِ منٛز ژٕ باپٲرِس دارٮ۪کھ، اگر مقروض چھُکھ، سُہ ہن پونٛسہٕ نکھٕ وٲلِتھ یُس پونٛسہٕ بچہِ، اگر یہِ زکوٰۃ کِس مدس واتان اوسُے، اتھ مالس کٔرۍ زِ زکوٰۃ ادا در دربارِ حضرت اللہ۔ یِتھے پٲٹھۍ کٲنٛسہِ چھِ گٲڑۍ، پیسنجر گٲڑۍ حض، اکھ گوٚو پنُن پرائیویٹ لفٹ، تتھ چھنہٕ زکوٰۃ۔ بیٛاکھ گوٚو کٲنٛسہِ چھِ تھٲومٕژ گٲڑۍ، یہِ چھِ ٹوٗرِسٹن ساران۔ اگر یہِ گٲڑۍ ؤریس تیوٗت مال چھِ جمع کران، یتھ مالس زن نصابس وٲتِتھ، مطلب نصابس واتنہٕ پتہٕ ؤری چھُ گُزران، اتھ مالس چھُ زکوٰۃ کرُن ادا در دربارِ حضرت اللہ۔ کیٛازِ یہِ چھِ کماوان، یُس اتھ پٮ۪ٹھ ریونیو پونٛسہٕ جنریٹ چھُ گژھان، سُہ جمع کٔرِتھ اگر زکوٰۃ کِس مدس ووت، اتھ چھُ زکوٰتُک مطالبہٕ کران ذاتِ پاکہِ حضرت اللہ۔ وۄنۍ چھُ یہِ زکوٰۃ أکِس دۄن مِنٹن منٛز بوزو أسۍ یہِ کٕمن منٛز خرچاوو۔ گۄڈٕ کرٕ بہٕ تۄہہِ گُزٲرِش، تُہۍ بِہِو صفن اندر۔ انتظامیہ ما آسہِ تُہنٛدِ خٲطرٕ افطار خٲطرٕ کینٛژھا تریشا کھٔزرا تھوٚومُت، تاکہِ تِمن تہِ گژھِ سُہ بٲگراوُن آسان۔ برونٛہہ برونٛہہ پٔکِو، صف کٔرِو درست۔ ادبہٕ دار مجلس چھِ انشاءاللہ با ادب پٲٹھۍ بیٚہمو۔ افطارُک وقت چھُ، دعا کرو امہِ وِزِ رۄب سٕنٛدِس دربارس اندر، تاکہِ اللہ تعالیٰ کرِ اسہِ ییٚمہِ رٮ۪تہٕ کِس رحمتس، برکتس، مغفرتس اُمیدوار انشاءاللہ۔ اللہ تعالیٰ چھُ فرماوان، مشہوٗر آیہِ کریمہ چھُ، یہِ چھُ سورۃ التوبہ، آیت نمبر 60۔ رۄب فرماوان، انما الصدقات، یِم زن صدقات چھِ۔ اللہ تعالیٰ ہن چھُ زکاتس قرآنِ پاکس منٛز ووٚنمُت صدقہ۔ خذ من اموالہم صدقہ، کٔرِو یِہنٛدیو مالو اندرٕ صدقہٕ حٲصِل یا رسول اللہ صلی اللہ علیہ وسلم۔ رۄب فرماوان، انما الصدقات، صدقات و خیراتُک یُس زن مال چھُ، یہِ کٕمن چیٖزن، اتھ کٕم چھِ مصارف، کٕمن مدن منٛز کٔرِو تُہۍ یہِ خرٕچ؟ اللہ تعالیٰ ہن گٔنٛزرٲے، یِم چھِ ٲٹھ مصرف، یِم چھِ ٲٹھ مد، ٲٹھن چیٖزن منٛز کٔرِو یہِ مال خرٕچ فی سبیل اللہ۔ یُس تۄہہِ مُسلمانن نِش زکوٰۃ کلیکٹ کوٚروٕ، پتہٕ کتھ کتھ منٛز کٔرِو یہِ خرٕچ؟ رۄب فرماوان، للفقراء، گۄڈٕنِکۍ گٔے فقراء، فقیٖر کائناتٕکۍ، تِمن اندر بٲگرٲیِو مال، زکوٰتُک مال۔ دوٚیِم فرمو اللہ تعالیٰ ہن، والمساکین، گۄڈٕنِکۍ زٕ گٔے فقیٖر تہٕ مسکیٖن۔ فقیٖرن مسکیٖنن اندر کٔرِو یہِ زکوٰتُک مال خرٕچ۔ یِم چھِ تِم لُکھ یِم زن ضروٗرت مند چھِ، یِمن نِش چھُنہٕ تیوٗتاہ مال آسان کینٛہہ، ییٚمہِ سۭتۍ زن یِم پننِس عیالس، پننٮ۪ن گرِکٮ۪ن کفالت، گرٕکۍ اخراجات، ضروٗریات ہیٚکہِ ہن پوٗرٕ کٔرِتھ۔ لہذا اسلامن دیُت منظم زکوٰتُک سسٹم۔ امہِ سۭتۍ کٔرِو تُہۍ پننٮ۪ن معاشرٕ کٮ۪ن، سماج کٮ۪ن غریٖبن، غُربہن معاونت، مُروت، تاکہِ تِہنٛز مفلوک الحال حالت بدلہِ، تِم کرن اصل پٲٹھۍ پننہِ زندگی ہٕنٛدۍ ایام گُزر بسر۔ اکھ گٔے فقیٖر، بیٚیہِ گٔے مسکیٖن۔ ترٛیٚیِم چھُ اللہ تعالیٰ فرماوان، والعاملین علیہا۔ ترٛیٚیِم گٔے عٲمِل، یِم زن تُہۍ زکوٰۃ کلیکٹ کرنہٕ خٲطرٕ ذمہٕ دار چھِہوکھ متعین کران۔ تِمن منٛز اگر تۄہہِ کینٛژن افرادن دۄہ موٚزوٗرۍ اعتبار تنخواہ پیٚیوٕ دیُن، یُس تِمو زکوٰۃ رۄپیس 10 لچھ جمع کٔرۍ، امہِ منٛز دِیِو تِمن تنخواہ موٚزوٗرۍ۔ عاملین علیہا، زکوٰۃ جمع کرن وٲلۍ، تِم چھِ اتھ زکوٰۃ کِس مالس حقدار۔ یِتھے پٲٹھۍ چھُ رۄب فرماوان، ژوٗرِم جماعت گٔے سۄ المؤلفۃ قلوبہم۔ مؤلفۃ قلوبہم، امہِ نِش چھِ مراد تِم کمزور ایمان وٲلۍ مسلمان، کمزور ایمان وٲلۍ مسلمان، یا تہِ تِم مسلمان یِم زن حالٕے چھِ اسلامس کُن آمٕتۍ، نو مسلم حض یِمن ونان چھِ أسۍ۔ اگر تِمن مٲلی معاونت کٔرِو تاکہِ تِہُنٛد دِل زیٖنِو، تِمن پھیرِ رغبت دینِ رحمتس کُن۔ نو مسلمن اوس زکوٰۃ منٛز حصہٕ دِوان محمد رسول اللہ۔ تِمن اوس یہِ تصور دِنہٕ یِوان کہِ اسلام چھُنہٕ پننٮ۪ن مانن والٮ۪ن غریٖب وٕچھُن پسند کران۔ اسلام چھُ دپان مسلمان گژھِ آسُن امیر۔ اتہِ چھِ تعلیٖم آمٕژ دِنہٕ، الید العلیا خیر من الید السفلیٰ۔ ہے خرچاون وول، بٲگراون وول اتھٕ چھُ بہتر رٹن وٲلۍ سٕنٛدِ اتھٕ کھۄتہٕ۔ لہذا مسلمان گژھِ آسُن خرچاون وول، بٲگراون وول۔ اگر دِل زیننہٕ خٲطرٕ تۄہہِ لوٗکن زکوٰۃ کیو پونٛسو اندرٕ حصہٕ دِیِو، اتھ متعلق چھُ حکم فرماوان ذاتِ پاکہِ حضرت اللہ۔ یِتھے پٲٹھۍ چھِ پوٗنٛژِم جماعت، رۄب فرماوان، وفی الرقاب۔ امہِ نِش گٔے مُراد تِم غۄلام یِم زن لوٗکن ہٕنٛزِ غۄلٲمی اندر چھِ بنٛد۔ امہِ زکوٰۃ کہِ پونٛسہٕ منٛز نیٖہُکھ تِم غۄلام چھُڑٲیِتھ پننٮ۪ن آقاہن نِش، تِم کٔرِہُکھ آزاد۔ اتھ پٮ۪ٹھ تہِ ہیٚکہِ مسلمان پننہِ زکوٰۃُک پونٛسہٕ خرٕچ کٔرِتھ فی سبیل اللہ۔ یِتھے پٲٹھۍ سٔتِم، اللہ تعالیٰ فرماوان، وفی سبیل اللہ۔ یِم اللہ تعالیٰ سٕنٛزِ وتہِ اندر رۄب سٕنٛدِ دیٖنہٕ خٲطرٕ آسن درٛامٕتۍ، یِمن تمامن منٛز چھِ اللہ تعالیٰ سٕنٛز رضا مطلوب آسان۔ یِہٕنٛز مثال چھِ علماء فرماوان، تِم گٔے دیٖنی مدارسن منٛز زیر تعلیٖم طلباء کرام۔ دیٖنی مدارسن منٛز فی سبیل اللہ نیرن والٮ۪ن ہٕنٛدِ کھۄتہٕ علاوٕ، یِم رۄب سٕنٛدِ دیٖنہٕ خٲطرٕ چھِ درٛامٕتۍ، امہِ علاوٕ یِم دیٖنی ادارن منٛز پرن وٲلۍ طلباء طالبات، اتھ پٮ۪ٹھ ہیٚکِو تُہۍ پننہِ زکوٰتُک پونٛسہٕ خرٕچ کٔرِتھ۔ یِمن طالباتن ہٕنٛزِ تعلیٖم تعلُم، کھٮ۪ن چٮ۪ن کٮ۪ن اخراجاتن پٮ۪ٹھ۔ اور ٲٹھِم تہٕ ٲخری مد، رۄب فرماوان، وفی سبیل اللہ وابن السبیل، یِم زن اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ آسن درٛامٕتۍ، یا ٲخری درجہٕ چھُ یِمن اندر، تِم گٔے مسافر۔ اگر کانٛہہ صاحب سفرس چھُ درٛامُت، أمِس اوس پننہِ سفرٕ خٲطرٕ وتہِ خرچہِ کینٛژھا جمع، مگر سفرس واتان واتان مۄکلو أمۍ پنُن سورُے سفرٕ خرچہٕ خرٕچ کٔرِتھ۔ اگر أمِس تہِ تُہۍ زکوٰۃ کیو پونٛسو اندرٕ مدد کٔرِو، یہِ تہِ چھُ یِمن ٲٹھمِس درجس اندر شٲمِل کوٚرمُت رۄبِ کائناتن۔ اللہ تعالیٰ ہس منٛگو، رۄبِ کائناتا، یہِ اَسہِ پوٚر تہٕ بوٗز، تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ رۄبِ کائناتا، یۄس یہِ جماعت منعقد ٲس گٔمٕژ، مختصر مسٲہی پروگرام، یتھ عظیٖم ماہ رحمت و غفرانس اندر، عرشہِ والہِ رۄبا، ییٚمہِ رٮ۪تہٕ کِس رحمتس کر وۄمیدوار۔ عرشہِ والہِ رۄبا، ییٚمہِ رٮ۪تہٕ کِس برکتس کر وۄمیدوار۔ رۄبِ کائناتا، ییٚمہِ رٮ۪تہٕ کِس ثوابس کر وۄمیدوار۔ عرشہِ والہِ رۄبا، یُس اَسہِ ییٚتٮ۪تھ پوٚر تہٕ بوٗز، تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ یِم مختصر کلمات شاگردانہٕ الفاظن اندر میانہِ زبٲنۍ بوٗز، رۄبِ کائناتا، اتھ اندر یُس خٲر اوس، تتھ خٲرس کر اَسہِ وۄمیدوار۔ یہِ شر میانہِ زبٲنۍ درٛاو، تمہِ شر نِش دِ نجات۔ وٕنکٮ۪ن چھُ افطارُک وقت۔ اور پیغمبر کریم صلی اللہ علیہ وسلمو کوٚر یتھ وقتس متعلق اسہِ سٮ۪ٹھاہ تربیت، فرمووُکھ، امہِ ساتہٕ چھُ اللہ تعالیٰ پننِس بندٕ سٕنٛدۍ سٲری جٲیز دعا قبوٗل کران پننہِ بارگاہہِ اندر۔ ییٚلہِ یہِ روزدار چھُ آسان دسترخوانس پٮ۪ٹھ تریشہِ پیالہٕ اتھس منٛز رٔٹِتھ پرٛاران، مےٚ کر واتہِ افطارُک وقت، فخر چھُ آسان پننٮ۪ن ملکن برونٛہہ کن کران، پروردگار، وٕچھِو میون بندٕ کِتھ پٲٹھۍ چھُ میٲنِس حُکمس پرٛاران۔ وٕچھِو میون بندٕ کِتھ پٲٹھۍ چھُ میٲنِس آرڈرس انتظار کران۔ عرشِ مجید کہِ آقا، یہِ جماعت بُزرگن، نوجوانن، ماجن، بیٚنٮ۪ن ہٕنٛز چھِ وٕنکٮ۪ن چٲنِس دربارس اندر۔ روزٕ کِس حالتس منٛز چھِ سٲری، عرشہِ والہِ رۄبا، از کر سانٮ۪ن لۄکٹٮ۪ن گۄنہن مغفرت۔ رۄبا، از کر سانٮ۪ن بڑٮ۪ن گۄنہن مغفرت۔ سانٮ۪ن عٲبن کر پردٕ پوشی۔ عرشہِ والہِ رۄبا، سانٮ۪ن بیمارن سوز شفا۔ دپان جمعیت اہل حدیث سے وابستہ ایک دیرینہ فرد عبدالسلام ایتو اور اس کا بیٹا رحمت حق ہوا ہے۔ دعائے مغفرت، عرشہِ والہِ رۄبا مرحوم مغفور کرُکھ، رۄبِ کائنات لحد کرُکھ منور، قبر کرُکھ پر نور۔ افطاری ہُنٛد اہتمام کرناون وٲلۍ صاحب دپان ماجہِ ہٕنٛدِس حقس منٛز دعائے مغفرت۔ بلال صٲبنہِ ماجہِ ہٕنٛدِ خٲطرٕ عرشہِ والہِ رۄبا لحد کرُس پر نور، رۄبا قبر کرُس پر نور، عرشہِ والہِ رۄبا ولُن پننِس رحمتس اندر۔ دپان اکھ بچہِ چھُ بیرونی ریاستس اندر زیر علاج خٲطرٕ گوٚمُت، رۄبِ کائناتا شفایہِ کامل کرُس عطا، شفایہِ عاجل کرُس عطا۔ رۄبِ کائناتا، یِم مسلمان یتھ مجلس اندر وٕنکیٚنس ہیرٕ بۄنہٕ تشریف فرما، سٲنۍ جٲیز حاجت کر روا۔ عرشہِ والہِ رۄبا، اسہِ کر مصائب و مشکلاتو نِش آزاد، اسہِ کر ہم و غمو نِش آزاد۔ عرشہِ والہِ رۄبا، پننہِ رحمتُک کر نزول، رحمت باران برساو۔ عرشہِ والہِ رۄبا، رحمت باران برساو۔ یتھ جماعتس پٮ۪ٹھ کر پننہِ مغفرتُک نزول۔ رۄبِ کائناتا، سانٮ۪ن دادٮ۪ن کر دوا، سانٮ۪ن مرضن کر شفا۔ یِم بے اولاد اولادِ صالح کرُکھ عطا، یِم نوجوان بے روزگار وسعتِ روزی کرُکھ عطا۔ عرشہِ والہِ رۄبا، عیال بارن کر یٲری۔ رۄبا، کورِ مالن چارٕ سٲزی، گوٚبرٕ مالن دستگیری۔ عرشہِ والہِ رۄبا، سانٮ۪ن ماجن بیٚین کورٮ۪ن ول شرم و حیاہُک لباس، اخلاق و کردارُک لباس، قرآن و سنتُک لباس۔ رۄبِ کائناتا، سانٮ۪ن گرن ہاو بہار۔ اسہِ ہاو اسلامُک بہار، اسہِ ہاو قرآن و سنتُک بہار، اسہِ ہاو امن و شانتی ہُنٛد بہار، یتھ سٲرسٕے جماعتس ہاو بہار، ہیرٕ بۄنہٕ منگن والٮ۪ن ہاو بہار، سٲنِس اہل و عیالس ہاو بہار۔ رۄبِ کائناتا، ہم و غمو نِش دِ نجات، قرض دارن ہٕنٛدِس قرضس کر نکھوت، رۄبِ کائناتا، مرض دارن ہٕنٛدِس مرضس کر شفا۔ عرشہِ والہِ رۄبا، زمیٖندار کرُکھ کامیاب، نان گارن کر برکت عطا۔ تاجر پیشن ہُنٛد طبقہٕ چھُ از پریشان، دپان کارٕے چھُنہٕ۔ اے برکت کرن والہِ رۄبا، اے کار سازن والہِ رۄبا، کارٕبٲرۍ طبقس کر برکت عطا، سانٮ۪ن مُلٲزِم باین کر برکت عطا۔ گُزٲرِش چھِ کرنہٕ یِوان، پنٕنۍ بیت المالٕکۍ اکاؤنٹ کٔرِو منظم، مستحکم، کیازِ غریٖبن غُربہن ہُنٛد تعداد، مفلوک الحال انسانن ہُنٛد تعداد اور مہلک مریضن ہُنٛد تعداد چھُ روز بروز بڑان سانٮ۪ن بستین اندر۔ لہذا گُزٲرِش چھِ صاحب ثروت انسانن، مال تھاون والٮ۪ن صاحبن، پنٕنۍ بیت المال کٔرِہُکھ پننہِ مٲلی تعاوُن سۭتۍ آباد مالا مال، تاکہِ محلہٕ کٮ۪ن، بستی ہٕنٛدٮ۪ن، گامہٕ کٮ۪ن، قصبہٕ کٮ۪ن غریٖبن غُربہن گژھِ معاونت۔ اللہ تعالیٰ کریو دیٖن و دُنیا آباد۔ یِتھے پٲٹھۍ چھُ حلقہ جمعیت اہل حدیث آر دۄرنہٕ کہِ زیر اہتمام بچین ہٕنٛدِ خٲطرٕ ادارٕ قٲیِم کرنہٕ آمُت۔ اتھ اندر چھُ ایڈمِشن شروع گوٚمُت، لہذا چھِ گُزٲرِش تمام مالٮ۪ن ماجٮ۪ن، پننہِ بچی کٔرِہُکھ اتھ ادارس اندر دٲخل، اتہِ ہیٚچھن کتاب و سنتٕکۍ تعلیٖمات، اکھ انن پننہِ زندگی بہار، بیٚیہِ امہِ ذٔریعہٕ سانٮ۪ن گرن بہار، سٲنِس سماجس بہار۔ عرشہِ والہِ رۄبا، واریاہ مسلمانو چھُ دعا خٲطرٕ درخواست کوٚرمُت، رۄبِ کائناتا، اکثر بیشتر چھِ بیمار۔ پروردگارا، شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ یتھ مجلس منٛز تہِ آسنی ہیرٕ بۄنہٕ واریاہ بیمار مےٚ سان، رۄبِ کائناتا، شفایہِ دائمہ کرُکھ عطا۔ عرشہِ والہِ رۄبا، سانٮ۪ن ہمن غمن کر رخصت۔ ماہِ رمضان کِس برکتس کر وۄمیدوار۔ عظمت والہِ رۄبا، ماہِ رمضانٕکۍ ایام چھِ تیزی سان گُزران۔ رۄبِ کائناتا، یِمن صاحبن ژٕ یتھ رٮ۪تس منٛز چھُکھ نجات دِوان نارِ جہنم کہِ نارٕ نِش، یہِ جماعت کرُن تِمن اندر شُمار۔ سٲنۍ گردن کر آزاد از نارِ جہنم، سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛز گردن کر آزاد از نارِ جہنم۔ رۄبِ کائناتا، یہِ اَسہِ پوٚر تہٕ بوٗز، تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ سانٮ۪ن ارواحن کر مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن مغفرت، سانٮ۪ن تعلق دارن، رشتہٕ دارن، دوستن، احبابن کر مغفرت۔ رۄبِ کائنات، ییٚلہِ أسۍ نیرو از دُنیا، اَسہِ تہِ کٔرزِ مغفرت، سانٮ۪ن والدینن کر مغفرت۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه أجمعين. والسلام عليكم.